السلام علیکم۔ آز رنو أسۍ مزٕدار بمبہٕ ژوٗنٛٹھۍ یکھٕنۍ۔ بمبہٕ ژوٗنٛٹھۍ چھِ آز تیار تہٕ یتھ چھِ گژھان واریاہ اصل یکھٕنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسند۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ بہٕ گوٚوُس پننِس باغس منٛز تہٕ اسہِ چھِ بمبہٕ ژوٗنٛٹھۍ کُجۍ۔ اتھ چھِ یِم بمبہٕ ژوٗنٛٹھۍ کھٔتمٕتۍ تہٕ یِم چھِ وۄنۍ تیار، یِم چھِ پپیمٕتۍ۔ تہٕ أسۍ ژٹہوکھ یِم اکہِ اکہِ یِم بمبہٕ ژوٗنٛٹھۍ تہٕ تھاوہوکھ أسۍ ٹوٗکرِ منٛز یِم الگ کُن کٔڑِتھ۔ یِم کٔڑۍ اَسہِ الہٕ پلہٕ 2 کِلوٗ بمبہٕ ژوٗنٛٹھۍ تہٕ یِم چھلہوکھ أسۍ اصل پٲٹھۍ گۄڈٕنیتھ تہٕ پتہٕ تُلہوکھ دٮ۪ل۔ تہٕ دٮ۪ل تُلِتھ چھِ اَسہِ وۄنۍ یِمن کھانٛٹ کرٕنۍ۔ مےٚ تھوٚو تلہٕ چاپِنگ بورڈ تہٕ ییٚمہِ شرٛاکہِ سۭتۍ کرو أسۍ یتھ کھانٛٹ۔ أسۍ کرو یتھ ژور حصہٕ، زیادٕ لۄکٕٹۍ کرہوس نہٕ کینٛہہ، بٔڑۍ بٔڑی ژور حصہٕ تھاوہوس کٔرِتھ۔ تہٕ بیٚیہِ کڑہوس یہِ بیول تہِ أنٛدرٕ نٮ۪بر۔ یِتھے کٔنۍ کرو أسۍ باقٕے بمبہٕ ژوٗنٛٹھٮ۪ن تہِ یِتھ کٔنۍ منٛزٕ باگ ژور حصہٕ۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ بٔڑ ہِش تٲو تہٕ اتھ منٛز چھُ مےٚ نیوٗمُت پھل تیٖل، ہنا زیادَے پہم۔ تہٕ یِم بمبہٕ ژوٗنٛٹھۍ تلہوکھ أسۍ ییٚتھۍ تِلس منٛز۔ یِم تلہوکھ أسۍ تیوٗت کال، یوٗت کال یِم وۄزٕلۍ ہی گژھن، یِم گژھن پوٗرٕ یِنۍ۔ تہٕ امہِ پتہٕ کڑہوکھ أسۍ یِم یتھ پلیٹس منٛز الگ کُن۔ یُس یتھ تایہِ منٛز یہِ ایکسٹرا تیٖل چھُ، یہِ کڑہوکھ أسۍ کولہِ منٛز تہٕ یتھ تایہِ منٛز تھاوو أسۍ کمٕے تِلہٕ قطرٕ۔ تہٕ ییٚتھۍ منٛز تراوو أسۍ یِم بمبہٕ ژوٗنٛٹھۍ تہٕ یتھ بمبہٕ ژوٗنٛٹھِس سۭتۍ تراوو أسۍ یہِ لیٚدرِ چمچہٕ اوٚڑ۔ یہِ بناوو أسۍ لیٚدٕر لیٚدٕر یکھٕنۍ، بیٚیہِ تراووس مرژٕوانٛگن چمچہٕ اوٚڑ، بیٚیہِ تراووس نوٗنہٕ چمچہٕ ڈۄڈ۔ نوٗن کوٗتاہ چھِو تُہۍ کھٮ۪وان، تَمے حساب ترٲیِو تُہۍ۔ ہلکہٕ کرہون یہِ تیار تہٕ بیٚیہِ تراوہوس آبہٕ جگ اکھ۔ تہٕ یہِ رلاوہون أسۍ تھوڑا تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈھکنہٕ تہٕ أسۍ کرہون یہِ 10-15 منٹ تیار وۄنۍ۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ پریشر کُکرُک بانہٕ، یتھ منٛز ترٛوو مےٚ 1 لیٖٹر زامہٕ دۄد۔ یہِ چھُ گرِکُے زامہٕ دۄد تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ اکھ تہٕ بیٚیہِ ترٛاوو أسۍ یتھ تِلہٕ چمچہٕ اکھ۔ یہِ اوس یِہوٚے تیٖل ٹھنڈٕ گوٚمُت تہٕ اَمے منٛز ترٛوو مےٚ تِلہٕ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یِم دالچیٖن پیٖس زٕ لۄکٹی، بیٚیہِ ترٛاوہوس یِم بٕڑ ٲلہٕ زٕ ترٛےٚ، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ شےٚ ٹُو ستھ، تہٕ بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ کینٛہہ تہٕ مرژٕ پھٔلۍ کینٛہہ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یتھ یہِ رُہن تہٕ أدرکھ پیسٹ اکھ چمچہٕ، تہٕ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اوٚڑ، کمٕے اَڑیُک اوٚڑ۔ أسۍ ہٮ۪کوکھ یہِ مسالہٕ دۄد تیار کرنہٕ پتہٕ تہِ رلٲوِتھ، مگر یِم ترٛٲے مےٚ گۄڈٕنیتھٕے، کیازِ اَمہِ سۭتۍ چھُ گژھان یہِ سہل بناوُن۔ تہٕ اَمہِ پتہٕ دِمو أسۍ یتھ دۄدس چھۄکھ۔ یُتھُے سورُے مسالہٕ یتھ زامہٕ دۄدس سۭتۍ رلہِ، تہٕ اَمہِ پتہٕ تُلو أسۍ یہِ پریشر کُکر تہٕ یہِ تھاوو أسۍ گیسس پٮ۪ٹھ تہٕ دِمو أسۍ لگاتار یتھ کھلن، یوٗت کال وۄنۍ یہِ گرٛیکہِ۔ تہٕ گرٛٮ۪کھ یِتھُے تھاوو أسۍ گیس لوٚت تہٕ تھاوہون أسۍ یہِ سایڈس کُن۔ یپٲرۍ چھِ سٲنۍ بمبہٕ ژوٗنٛٹھۍ تہِ سیٚنیمٕتۍ یتھ آبس منٛز۔ تہٕ أسۍ کیٛاہ کرو، أسۍ ترٛاوو یہِ آب ہٮ۪تھ یِم بمبہٕ ژوٗنٛٹھۍ ییٚتھۍ دۄدس سۭتۍ۔ وٕچھِو حظ، وٕچھ حظ رنٛگ تہِ کیُتھ کھوٚت اَسہِ، تِکیٛازِ اَتھ ترٛوو اَسہِ لیٚدرِ چمچہٕ تہِ۔ لیٚدٕر چھِ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو یہِ سفید سفید تہِ بنٲیِتھ لیٚدرِ روٚستُے۔ تہٕ اَمہِ پتہٕ رلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ یہِ ہوٚکھ پُدنہٕ اوٚڑ چمچہٕ تہٕ بیٚیہِ ترٛاوہوس یہِ أڑ کَوٕلۍ ہوٚکھ کھوٗپرٕ کھنٛجہِ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ یہِ گٮ۪و چمچہٕ اوٚڑ تہِ۔ گٮ۪و تہِ چھُ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ یہِ بنٲیِتھ۔ تہٕ تھاوو أسۍ یَتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ کَرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ وۄنۍ تیار، یوٗت کال وۄنۍ یہِ دۄد یَتھ مۄٹہِ۔ تہٕ کینٛہہ ٹایم گٔژھِتھ تُلو أسۍ یَتھ ڈھکنہٕ تھوٚد تہٕ سٲنۍ بمبہٕ ژوٗنٛٹھۍ یَکھٕنۍ چھِ أزِچ تیار۔ وٕچھِو حظ کیُتھ رنٛگ تہِ کھوٚت اَسہِ تہٕ دۄد تہِ چھُ وۄنۍ مۄٹیومُت۔ تہٕ أسۍ اَنو یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرہون أسۍ یہِ بمبہٕ ژوٗنٛٹھۍ یَکھٕنۍ۔ ماشاء اللہ، کِژھ خوٗبصوٗرت یَکھٕنۍ گٔے اَسہِ تیار۔ شُکُر رۄبَس کُن، کٕمہٕ کٕمہٕ نعمژٕ چھُ اَسہِ سُہ کھیٛاناوان۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ پُدنہٕ تہٕ اَمی سۭتۍ سجاوہون تہٕ تیار چھِ سٲنۍ أزِچ بمبہٕ ژوٗنٛٹھۍ یَکھٕنۍ۔ تُہۍ تہِ بَنٲیزیو تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔